پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز سٲدٕروار صوٗرت حال کیٛاہ چھِ، اَمِچ تفصیٖل باونٕچ یا وضاحت کرنٕچ چھَنہٕ اَوٕ کِنۍ ضروٗرت، تِکیٛازِ پوٗرٕ عالم چھُ زانان زِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام کِنۍ ییٚتہِ 10 لچھ قٲبض فوجچہِ تعینٲتی کِنۍ مقبوضہ جوٚم تہٕ کٔشیٖر أکِس بھارتی فوجی چھاونہِ منٛز تبدیٖل کرنہٕ آیہِ۔ تتہِ چھِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز عملاً بھارتی فوجی راج نافذ کرنہٕ آمُت۔ بھارتی قٲبض فوجس ہرگاہ افسپا کِنۍ کٲشرٮ۪ن ہٕنٛزِ نسل کُشی باپتھ گۄڈے حدرس خصوٗصی اختیارات دِتھ کھُلہٕ ڈیٖل دِنہٕ آمٕژ ٲس، مگر 5 اگست کہِ اقدام پتہٕ چھُ بھارتُک قٲبض فوج کٲشرٮ۪ن انتقٲمی کاروٲیی تحت قتل و غارت گری ہُنٛد نشانہٕ بناوان۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجچہِ انسٲنیت سوز کاروٲیین تہٕ بھارتی فوج کہِ دٔسۍ بٮ۪واے انسٲنی حقوٗقن ہٕنٛزن پامٲلین وُرُن کرنہٕ باپتھ چھِ social media, internet, electronic, print media سان تمام آزاد تہٕ غٲر جٲنِبدار میڈیاہس پٮ۪ٹھ سخت پابندی تہِ عٲید کرنہٕ آمٕژ۔ مودی حکوٗمتہٕ کہِ طرفہٕ سنہٕ 2020 منٛز نٔو میڈیا پالیسی نافذ کرنہٕ پتہٕ آیہِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز آزاد تہٕ غٲر جٲنِبدار صحافتس عملاً پھُٹ چیٖر دِنہٕ۔ کٲشِر صحافی مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز ناستراہ صوٗرت حالٕچ عکٲسی کرنس پٮ۪ٹھ تہٕ بھارتی فوجچٮ۪ن انسٲنیت سوز کاروٲیین ہٕنٛز رپورٹنگ کرنس پٮ۪ٹھ بھارتی فوج کہِ دٔسۍ ظُلم و تشددٕکۍ شِکار بنٕنۍ ہرگاہ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز کانٛہہ نٔو کتھ چھنہٕ۔ مگر 5 اگست کہِ اقدام پتہٕ آیہِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز آزاد تہٕ غٲر جٲنِبدار صحافت کرٕنۍ اکھ قٲبلِ تعزیٖر جُرم بناونہٕ۔ کٲشِر صحافی آیہِ انتقٲمی کاروٲیی رٔنٛگۍ نہ صرف پُرتشدد کاروٲیین ہٕنٛدۍ نشانہٕ بناونہٕ، بلکہِ کٲشِر صحافین خلاف اپٲزۍ سنگین مقدم بنٲوِتھ گرفتٲری ہُنٛد اکھ نوٚو سلسلہٕ آو شروع کرنہٕ، تاکہِ خوف و ہراسُک ماحول پٲدٕ کٔرِتھ یِن کٲشِر صحافی پننہِ صحافتی ذمہٕ دٲری ادا کرنہٕ نِش پتھ رٹنہٕ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز آزاد تہٕ غٲر جٲنِبدار میڈیاہس پٮ۪ٹھ پابندی عٲید کرنُک سٲدٕروار واقعہٕ چھُ سرینگرٕ دی کشمیر والا نیوز آؤٹ let block کرُن۔ نریندر مودی حکوٗمت ہرگاہ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز آزاد تہٕ غٲر جٲنِبدار میڈیاہس پٮ۪ٹھ سخت پابندی عٲید کٔرِتھ عالمی برادری مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز اصل صوٗرت حال نِش گمراہ کرنس منٛز کُنہِ تہِ صوٗرتہٕ کامیاب سپدِنہٕ۔ تاہم عالمی میڈیا تنظیٖمن پزِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز آزاد تہٕ غٲر جٲنِبدار صحافتہٕ کہِ تحفظ باپتھ پنُن مؤثر تہٕ عملی کردار ادا کرُن۔